ییٚلہِ یہِ شخص ووت بیٚکہِ مُلکہٕ کِس سرحدس پٮ۪ٹھ، اتہِ کیو لُکو نیوٗ یہِ رٔٹِتھ تہٕ بیٚہنووُکھ بادشاہ سٕنٛز کُرسی پٮ۪ٹھ۔ دوٚپہوس، "ژٕ چھُکھ سون بادشاہ۔" کِتھ پٲٹھۍ بنووُکھ یہِ بادشاہ، کیازِ بنووُکھ یہِ بادشاہ، یہِ بوزو أسۍ یتھ سٹوری منٛز۔ لیکن امہِ خٲطرٕ چھُو تۄہہِ یہِ ویڈیو سورُے وٕچھُن اینڈ پٮ۪ٹھ اینڈس تام۔ ہو سکتا ہے تۄہہِ یِیو آز سمجھ ٲخرت کیٛاہ چھُ۔ اتھ منٛز چھِ یِہے نصیحت، ٲخرت کیٛاہ چھِ۔ لیکن یہِ سمجھاونہٕ خٲطرٕ چھُ یتھ اکھ سٹوری بناوٕنۍ پٮ۪وان۔ تہٕ یہِ ضروٗری بوٗزِو اینڈ پٮ۪ٹھ اینڈس تام تہٕ بیٚیہِ کٔرۍزیو یہِ شیئر۔ ہو سکتا ہے کٲنٛسہِ نہ بنہِ یہِ نجاتُک ذٔریعہٕ۔ دپان ییٚلہِ یہِ شخص اکھ پننہِ مُلکہٕ پٮ۪ٹھ درٛاو بیٚکِس مُلکس کُن کاربار کِس معاملس منٛز، ییٚلہِ یہِ اوٚت ووت بیٚکِس مُلکہٕ کِس سرحدس پٮ۪ٹھ، اتہِ ٲسۍ لُکھ پیاران تہٕ یِمو نیوٗ یہِ رٔٹِتھ تہٕ دوٚپُس، "پکھ سا اسہِ سۭتۍ۔" بیٚہنووُکھ بادشاہ سٕنٛز کُرسی پٮ۪ٹھ محل خانس منٛز تہٕ دوٚپُس، "ژٕ چھُکھ سون بادشاہ۔" دپان یہِ ووٚتھُکھ واپس، دوٚپُن، "ہتا بہٕ ہا چھُس آمُت بیٚکہِ مُلکہٕ پٮ۪ٹھٕ کاربار کِس معاملس منٛز، بہٕ چھُس اکھ لۄکُٹ مۄکُٹ تٲجِر۔ تہٕ اگر تیُتھ آسہٕ ہا بادشاہ، کیٛاہ گٔے، اگر بہٕ دُنیا دار آسہٕ ہا تَمہِ آیہِ، تہٕ بہٕ کَتہِ یِمہٕ ہا تُہٕنٛدِس مُلکَس منٛز کاربار کِس معاملَس منٛز؟ بہٕ چھُس لۄکُٹ اَکھ تاجر، بہٕ چھُس نہٕ بادشاہ۔" دَپان یِمو دوٚپُس، "ہے، ژےٚ چھُنہٕ پَے، یہِ چھُ سانہِ مُلکُک قونوٗن چھُ یی، أسۍ چھِ ؤری کہِ گۄڈٕنِکۍ دۄہ وٕچھان یَتھ سرحدَس پٮ۪ٹھ کُس یی۔ یُس یِوان أسۍ وٕچھان چھِن ساروی برٛونٛہہ، أسۍ چھِن سُہ نِوان تہٕ بَناوان پَنُن بادشاہ۔" دَپان یہِ ووٚتھُکھ واپَس، دوٚپنَس، "اچھا، پَتہٕ کَران کیٛاہ چھُو؟ پرٛٮ۪تھ ؤری کیٛازِ چھُو بدلاوان؟ تِم بادشاہ کوٚت گٔے؟" دوٚپُس، "ہے، أسۍ چھِ پَتہٕ ؤری کہِ اٮ۪نٛڈ کہِ دۄہ نِوان یِم پھلٲنۍ جنٛگلَس منٛز، تہٕ سُہ چھُ واریاہ خطرناک، تَتہِ چھِ موذی جانوَر، تَتہِ چھِنہٕ کھٮ۪ن چٮ۪ن خٲطرٕ کِہیٖنۍ، تَتہِ چھِنہٕ روزٕنۍ لایق جاے۔ ییٚلہِ أسۍ شخص، یُس یہِ بادشاہ چھُ، أسۍ ؤریَس بادشٲہی کٔرِتھ، پَتہٕ چھِ یہِ ترٛاوان تَتھ منٛز، یا چھِس کھٮ۪وان تِم جانوَر، نَتہٕ چھِ یہِ فاقے مَران۔" دوٚپُن، "اچھا، یہِ چھا کَتھ؟" دوٚپنَس، "اَہَن حظ۔" دوٚپنَس، "چلو ٹھیٖک چھُ، وۄنۍ چھُس بہٕ تُہُنٛد بادشاہ، لیکِن تۄہہِ چھُو میٛٲنۍ سٲری حُکُم مانٕنۍ۔" دوٚپُس، "آ، یُس بادشاہ سلامت ژٕ آرڈر کَرَکھ، سُہ گژھِ پوٗرٕ۔" دوٚپنَس، "چلو، مےٚ دیٖتو 500 نفر تُہۍ۔" دَپان، أمۍ تُلۍ نفرَس 500 تہٕ ووت اَتھ جنٛگلَس منٛز۔ دوٚپنَس، "تُہۍ کٔرۍتو کٲم، یَتھ کٔرۍتو صفٲیہ وفٲیہ، ییٚتہِ تُلۍتو یہِ گنٛدگی وندگی تھوٚد، یِم کٔنٛڈۍ ؤنٛڈۍ تُلۍتو تھوٚد تہٕ یَتھ کٔرِو بِلکُل صفٲیی۔" دَپان، کٔرہَس صفٲیی۔ دوٚپُن، اَمہِ پَتہٕ دوٚپُن، "أنۍتو یَتھ، بَنٲیتو یَتھ پارکہٕ۔" دَپان، لٲگِتھ پارکہٕ، لٲگِہَس پوش ووش۔ دَپان، أتی دوٚپنَکھ، دوٚپُن، "وۄنۍ بَنٲیتو ییٚتہِ اَکھ محل خانہ۔" دَپان، بَنووُکھ محل خانہ۔ دوٚپُن، "اَتھ منٛز تھٲیتو نوکر چاکر، یِم اَتھ منٛز خدمتہ کَران۔" دوٚپُن، "ٹھیٖک حظ چھُ۔" تہٕ تھٲیِکھ اَتھ منٛز یِم مُلٲزِم تہِ۔ دوٚپُن، "اچھا، وۄنۍ لَگٲیتو یَتھ بازرا تہِ۔" دَپان، لَگووُس اَکہِ سایڈٕ بازرا تہِ۔ دَپان، یُس یہِ جنٛگل، وٲران جنٛگل اوس، یہِ بَنوو أمۍ اَکھ سپیشل شہر۔ یِتھ کٔنۍ اِنڈیاہَس منٛز چھُ نِو دہلی یِوان ماننہٕ، یِتھَے کٔنۍ تھووُکھ اَکھ سپیشل شہر بَنوو اَمہِ مُلکُک أمۍ بادشاہَن وۄنۍ۔ یہِ چھُ وۄنۍ بادشاہ بَنیومُت۔ اچھا، ٹھیٖک چھُ۔ دَپان، ؤریُک اٮ۪نٛڈُک دۄہ ییٚلہِ ووت، تہٕ یِمو ووٚتھ تہٕ دوٚپُس، "وۄتھ حظ ژٕ، وۄنۍ چھُکھ ژٕ اَسہِ ترٛاوُن پھلٲنۍ جنٛگلَس منٛز۔" دَپان، أمۍ دوٚپ، "ہتا عٲش کٔرِتھ، تُہۍ کیٛازِ چھِو مےٚ دَپان پَکھ سا، أسۍ نِموکھ، پٔکِو، بہٕ ہا نیرٕ پانَے۔" دَپان، یہِ ووٚتھ تہٕ درٛاو۔ دَپان، ییٚلہِ یہِ اور گوٚو، اَتہِ چھُ محل خان بَنان، یہِ بیوٗٹھ أتھۍ منٛز، اَتھ منٛز چھُ نوکر چاکر تہِ، اَتہِ چھِ کھٮ۪ن چٮ۪نٕچ جاے تہِ، اَتہِ چھُ آرام، اَتہِ چھُ، یہِ نہ چھُ وۄنۍ سُہ، یہِ چھُ شہر تہِ، اَتہِ چھُ بازر تہِ۔ تہٕ یِتھَے کٔنۍ چھُ أکِس اِنسانَس، ییٚمہِ ساتہٕ یہِ دُنیاہَس چھُ یِوان سوزنہٕ، بالغ گوٚو، یہِ چھُ یِوان بادشاہ بَناونہٕ۔ ہے، یہِ چھُ بادشاہ سٕنٛدۍ پٲٹھۍ چھِ ژےٚ یَلہٕ، یارا گۄناہَن کُن گژھ تہٕ یا نیک عملَن کُن گژھ۔ لیکِن یاد تھٲیزِ، یہِ زِندگی گُزٲرۍ زِ أمۍ سٕے بادشاہ سٕنٛدۍ پٲٹھۍ۔ تِکیٛازِ ٲخرَس پٮ۪ٹھ چھُے ژےٚ وَسُن تَتھ قبرِ منٛز۔ اگر رٕژ عملہ آسنے کٔرمٕژ، تہٕ سُہ بَنی اَکھ جنتُک ٹُکرٕ سُہ قبر۔ لیکِن اگر عملہ آسنے نہٕ صحیح کِہیٖنۍ، چون ٲخرت آسہِ تباہ تہٕ برباد، خوفناک۔ تَتھ منٛز آسنے کٕم موذی جانور، تَتھ منٛز آسی بالکل خوفناک قبر ٲسی سۄ، ییٚتہِ نہٕ خۄدایَس وَرٲے کانٛہہ بوزان ٲسی تِم چانہِ کرٛیکھ کرٛیکھ۔ اللہ تعالیٰ بچٲیِن۔ دَپان، ییٚمہِ ساتہٕ اَکھ گۄناہ گار چھُنہ یِوان اَتھ قبرِ کُن نِنہٕ، دَپان، یہِ چھُ آسان کرٛیکھ دِوان، "یو، مےٚ مت نیٖتو اور، مےٚ مت نیٖتو اور۔" دَپان، اگر اَکھ اِنسان بوزَن نہ، وۄنۍ خبر کۭتیٛاہ مَرَن اَمے کرٛیکہِ سۭتۍ۔ تہٕ یہِ چھُ، اللہ تعالیٰ بچٲیِن، تٔمِس گۄناہ گار سُنٛد حال آسان۔ اس لیے کرو کوٗشِش پننہِ عملہٕ سُدھارو، نیک زندگی بناوو پنٕنۍ، عملِ صالح کرو، ییٚمہِ سۭتۍ سون ٲخرت بنہِ واریاہ خوٗبصوٗرت۔ تِکیٛازِ دَپان، اَکھ نیک شخص ییٚلہِ پگاہ قیامتٕکۍ دۄہ یی تُلنہٕ، دوٚپنَس، "وۄتھ سا، ژےٚ چھِ روزِ محشرُک دۄہ ووت۔" دَپان، یہِ دَپہِ، "ہے، بہٕ ہے وُنۍ ترٛووُس تۄہہِ قبرِ منٛز۔ أمِس آسَن ساس ؤری گٔمٕتۍ، لیکِن أمِس باسہِ نہٕ یہِ منزِل کِہیٖنۍ۔ لیکِن اللہ تعالیٰ بچٲیِن، یُس گۄناہ گار آسہِ، تٔمِس باسہِ تَتیُک دۄہ ییٚتہِ کٮ۪ن 72,000 دۄہَن برابر، 72,000 ؤرِیَن کِنہٕ 72,000 دۄہ۔ یہِ چھُم نہٕ پوٗرٕ پٲٹھۍ یہِ حدیث شریف یاد، لیکِن ٲخٕر کار چھِ یہِ منزِل وٕچھُن۔ اللہ تعالیٰ دِیِن اَسہِ نیک عملہٕ، نیک صالح عملہٕ کرنُک توفیٖق۔ اللہ تعالیٰ بچٲیِن اَسہِ بُرٕ کامیو نِش۔ اللہ تعالیٰ دِیِن اَسہِ رٕژ رٕژ عملہٕ کرنُک توفیٖق، ییٚمہِ سۭتۍ سُہ رٲضۍ گژھِ تہٕ سون ٲخرت بنہِ بہتر۔ ویٖڈیو کٔرۍزیو ضروٗر آز شیئر۔ ہو سکتا ہے کٲنٛسہِ بنہِ نجاتُک ذٔریعہٕ تہٕ مےٚ تہِ میلن ثواب ژور۔ باقٕے شُکریہ۔ السلام علیکم۔